نظام عدالت اگر تو عدالت وشو عدل عدل کرن کوتا مهم چھ کس انسانس عدل شو سوری کیا اگر تو وشو یت دنیا اس مز اگر تو ظلم و تشدد وشو نہ بودن عدل عدل نہ آسن عدل نہ آسن یہ ہا چھ دنیا اس کیا کرا درہم برہم کران ونکنس چھ است فساد چھ یہ کم سی چھ عدل نہ آسن سی فساد توے شی رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماؤ تہ دشان اس مسوج صلوات اللہ ما صلی علی محمد توے شی رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان کہ میانیو فرزندو مزی اک فرزند تمس اس محمد نا یوسیت دنیا اس مس عدل کر برپا اس کرو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سوال کرو یا رسول اللہ اس ونیو تو ہکیو ات اخلاق بحث تہ ونیت تو ہیکو ات شعور بحث تہ ونت تو ہیکو ات بےدری ہند بحث تہ ونت تہ کیاز تلو عدل بحث تم کران عدل برپا گو عدل تیوت مقدم تہ اہم اتچ اکی صفت آمت امام زمان سن ظہور خطرہ اکی صفت آمت سہ کیا آمت عدل عدالت عدل واریہ مہم لیکن اگر یہی انسان عدل نش کیا آگاہ آس نا کہین یہ اجتماع ہیکن مقام تان وات کہین یہ اجتماع ہیکن کیا ظلم ظلم نش نیرت کہین یا یہ ہیکہ ہمیشہ کت مز روزت ظلمس مز یہ روز نا نورس مز کی یہ وات نا نور کس مقامس کن کہین کیاز کہ یوت ات چھ عدل کہین اجتماعی فکر چھ کہین یا دیم عدل نہ آسن نظام طبقاتی یت کہ رہبر موزم چھ اندیشہ اسلامی مز فرما نظام طبقاتی چھ وجودس مز یوان نظام طبقاتی کیا گو اس کشیر مز زیادہ بوڑ بار دود تچ اس ذاتنی مز گڈ نظام طبقاتی مثلاً اگر کانس خان ڈار چھ ونان اصل کہین اگر ڈار آسن فلان چھس ونان اصل کہین یہ گو نظام طبقاتی یہ سوچ کتہ یہ سوچ آئی فرعون سند دربار پہ یہ نظام طبقاتی چھ نظام تاغوت یہ افکار تابوت یہ نظام طبقاتی کت آو یا یہ کت آو بارسس یا تت بارسس یت نظام الہی ست واسط چھن کہین یہ نظام طبقاتی چھ واریہ سخت یت سنس معاشرس مز یہ واریہ بوڑ بار دود ذاتن مز نظام طبقاتی یا روپے آسو روپے اعتبار تہ نظام طبقاتی وجود اس یوان اخلاق اعتبار تہ نظام طبقاتی وجود اس یوان جیسے ہندوازم تات مز وچھو تات مز نظام طبقاتی تم چھ زیادہ دیوان ترجیح کت نظام طبقاتی اس تم چھ دلت یم چھ تم چھ تمن ترجیح دیوان لپٹ بچہ اکھ اوس سہ ژاو تات مندرس مز یتھی مندرس مز ژاو تمس اس تریش لجمز تم چی تریش پتہ کن اکھ ترونس خبر کیا ٹاس یت کلس اتھی ژھنن مرت ونس کیاز ونس یہ موکر ات ونان نظام طبقاتی یہ سوچ ون تشیر مز خاندر کس اعتبار مز اگر کم مسلہ گسان یا مثلاً لڑکہ اصل آحب آحب اہل بیت آماز پانچ وقت آرا لیکن اگر نو رشتہ گسان کہین تک کیا سبب تک سبب نظام طبقاتی یہ سوچ درائے فرعون سندس دربار